گژھکھ گِلے، بیرِ بیرِ کھاہ، کوٚت گژھکھ گِلے؟ کیٛاہ کرنہِ گِلے، ٹھوٗلن دِنہِ پھاہ، کیٛاہ کرنہِ گِلے؟ کۭژاہ چھِ گِلے؟ 1:50۔ کۭژاہ چھِ گِلے؟ 1:50۔ اکھ ہتھ دِتم گِلے، حرام حبی کانٛہہ، کوٚت گژھکھ گِلے؟ کوٚت گژھکھ گِلے؟